ہتے سلیمہ، ٹھیٖکھٕے ٲسکھے، اَصٕل پٲٹھی ہے؟ آزے لوٚگُم واریاہے کٲلۍ چکرا یُکنتھ نا۔ مےٚ دوٚپ وۄنۍ ہٮ۪مے ژےٚ تہِ خۄش خبرا، ٹھیٖکھٕے ٲسوا، اَصٕل پٲٹھی؟ اَہَن چھکھ بڑٕ سخ کمزور گٔمٕژ۔ ژےٚ چھےٚ یِہوٚے کمزوری ہِش آمٕژ۔ یژھانٕے چھےٚ کیٛاہ دٔلیٖل؟ ژٕ ما چھکھ زیادٕ کٲم کران؟ نہ تُہۍ ہے گرس منٛز خۄدایس حوالہٕ نۄش تہٕ چھو، ژےٚ کوٗر تہِ چھے، اَہَن نیٚچوٗ چھُ بِچور کماوان۔ خۄدایس حوالہٕ چھُ وُنہِ حبیب کھوٚر تہِ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا۔ اَہَن ژٕ کیٛازِ چھکھ کمزور گٔمٕژ؟ یژھانٕے چھےٚ۔ ہتاے کیٛاہ وَنَے ژےٚ بہٕ ساجا؟ بہٕ ناے روٗزُس کُنہِ لایق، تہِ حالے ژھُن مےٚ أمۍ خاندار کھرِ کٔرِتھ۔ تہٕ کینٛہہ مت وَن تہٕ توبہٕ تقصیٖر۔ ٲسٕکھ دَپان أمۍ سٕنٛزٕے دٕرٕے ٲسٕکھ تِمن دۄہن کران، دَپان ٲسٕکھ، "ژےٚ میلیووُے بادشاہ زہرِتھ۔" اہنہِ بادشاہ چھُ شوٗبان سُے خۄداے، بیٚیہِ ناے چھُ تٔمِس ورٲے شوٗبان کٕہٕنۍ۔ اہنہِ ژٕ ہاے ٲسٕکھ دَپان، "ژےٚ میلیووُے خبر کُس تَمہِ دۄہ، ییٚمہِ دۄہ مےٚ خاندر کریو۔" اہنہِ یہِ ہاے چھُ اوسمُت پھکھ تہٕ گانٛد۔ تہٕ اگر ژٕ وٕچھکھ أمۍ کٕم کاننی تہٕ کارنامہٕ کٔرۍ کٔرۍ، بہٕ حظ چھَس وۄنۍ منٛدچھان نٮ۪بر نیرنَس۔ تہٕ لٔجسٕے بلاے، مےٚ ہے ووتُے 3 دۄہ 4 دۄہ کھٮ۪نسٕے کینٛہہ۔ بہٕ حظ چھُسے ہاٹہٕ دَوہَس پٮ۪ٹھ زِندٕ، بیٚیہِ ترٛیشہِ دامَس پٮ۪ٹھ۔ اہنہِ بہٕ اگر روزدار روزٕ ہا، تیٚلہِ تہِ ٲسٕس بہٕ سِنِس نوٗنٕے پوٗنٕے وٕچھان، توتہِ اوس میٛادَس پٮ۪ٹھ روزان میچھر ہیوٗ۔ اہنہِ آز نہ حظ چھُسے بہٕ کِہیٖنۍ کھٮ۪وان، کِہیٖنۍ۔ ہتے سلیمہ، کیٛاہ رووُے ژےٚ؟ وٕچھ کٕم کَتھٕ چھَکھ ژٕ کَران۔ نَے سُے چھُ بِچور حبیب کھوٚر، تیُتھ نفر کَتے بَنہِ کُنہِ ہَن، تیُتھ اِنسانٕے چھُنہٕ مےٚ وٕچھمُت یَتھ کٔشیٖرِ منٛز۔ کیٛاہ چھَکھ ژٕ وَنان؟ ژٕ چھَکھ دَپان سُہ چھُ کیٛاہ تام کارنامہٕ کَران، تٔمۍ کیٛاہ کوٚر؟ تَلَے مےٚ تہِ وَن، میٛانیو کَنو نَے بوٗز یِژھ خبرا کِہیٖنۍ۔ تَلَے ژٕے بوزناو کینٛہہ۔ ہتاے ساجا، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ اہنہِ یہِ گوٚو پننِس پھکس وُڑُن تُلُن تھوٚد، یہِ بہٕ ژےٚ وَنَے۔ اہنہِ دِتہٕ أمِس سانہِ نۄشہِ کُن نظر۔ نیر آز تہٕ تٔمۍ سٕنٛدِس کمرس منٛز بٕتھِ کنہِ آسی شیٖشہٕ، بیٚیہِ آسی میک اپ سامان، لرِ آسی چھےٚ تِمن أچھ ٹِٹہٕ وارٮ۪ن کران اورٕ یورٕ، بیٚیہِ آسی سۄ بُمہٕ کڑان۔ تہٕ سۄ چھِ وال پٔٹین پٮ۪ٹھ وال پٔٹی لاگان۔ ییٚمہِ دۄہ سۄ جایہِ ٲس نہ رنٛگ کران، اگر تَمے دۄہ آسہِ ہا سۄ آمٕژ، سۄ مَتھِ ہا رنٛگہٕ منٛز تہِ ٲٹرس، تِژھے چھِ سۄ۔ اہنہِ بنایہِ تھٲوہَس کُنہِ، مےٚ کَتہِ تھووُکھ لٔجسے بلاے یَتھ گرس منٛز کانٛہہ ویلیوٗ۔ نَے بہٕ ژھٕنہِ ہَس پَتھر، مےٚ دِتِکھ دٲلۍ تہٕ دَکہٕ، لَگہِ ہا بلاے۔ اہنہِ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ، وۄنۍ کَتہِ وَنَے پَنُن پھکھ؟ تَتہِ ژھۄٹراے وۄنۍ سورُے، بیٚیہِ ٲسۍ وۄنۍ تُہۍ باقٕے ٹھیٖکھٕے۔ تۄہہِ سُہ اوس یا خاندار ٹھیٖکھٕے، نیٚچوٗ اوس یا ٹھیٖکھٕے۔ شُکُر ہے تٔمِس رۄبِ کایناتَس کُن، کَڑان چھِس دۄہا دۄہا۔ اہنہِ بہٕ آیَس ییٚمِس ماسوِس نِش، مےٚ دوٚپ، وۄنۍ دَپٮ۪کھ ژٕ شاید ژَجہِ اَپٲری۔ اَمے موٗجوٗبَے آیَس ژےٚ نِش، مےٚ دوٚپ، ژےٚ نِش تہِ دِمو وۄنۍ نظرا، پرٛژھو خۄش خبرا۔ اہنہِ مےٚ وٕچھُو ییٚتہِ بدلی حساب کِتابا، مےٚ وٕچھ ییٚتہِ بدلی حال، ژٕ چھَکھ دَپان کیٛاہ تام نۄشہِ، یِژھ چھا سۄ نۄش؟ نہ، ییٚلہِ تَمہِ دۄہ نِشٲنۍ ہٮ۪تھ گٔے تور، مےٚ ٲس باسان، بَس، یہِ چھِ ہیما مالِنۍ زہرٮ۪تھ۔ یِژھ چھا یہِ؟ ہا ہا، تیٚلے چھُ تَمہِ دۄہ مےٚ باسان فرٛاڈٕے گوٚمُت۔ اہنہِ وَلَے وۄنۍ، اَسہِ چھِ پَتہٕ پٮ۪وان یِتھَے یہِ، یِژھ یی تِژھ یی، اَسہِ چھِ پَتہٕ پٮ۪وان یِتھَے پٲٹھۍ زِندگی گُزارٕنۍ۔ تہٕ تیٚلہِ تہِ آے مےٚ باسان چھِ شریٖفٕے، تَمہِ دۄہ اوس نہ باسان تَنزو کَتھو تَل۔ شریٖفٕے ہے چھِ۔ ہتاے ساجا، أنٛدرۍ چھِ یہِ واریاہ کٔمیٖن، مگر نیٚبٕر چھِ یہِ باسان شریٖف۔ اہنہِ یہِ چھِ تِم نارٕ دزوٕنۍ کتھٕ ونان، تِم نارٕ دزوٕنۍ کتھٕ ہاے۔ دپان چھُ انسان زچن دِمہٕ ہا تٔر، نتہٕ دِمہٕ ہا دٔریابس وۄٹھ۔ تِژھ کتھ چھِ یہِ نِوان ؤنِتھ۔ بیٚیہِ چھِ یہِ ژھۄپہٕ کٔرتھٕے ونان، زن زانہِ نہٕ کِہیٖنۍ تہِ۔ ژھۄپہٕ کٔرتھٕے آسان نرمِتھٕے تہٕ مگر کتھ چھِ آسان یِژھے نارٕ دزوٕنۍ چھِ کتھ آسان۔ مےٚ چھُ پتہٕ أنٛدرٕ وٲنِج آسان پھٹنس یِوان، ییٚلہِ یہِ یِژھٕ کتھ چھِ ونان۔ تہٕ کِہیٖنۍ نہ، پھکھ تہٕ گانٛد سٲری یِم۔ اہنہِ نۄش چھِ یِوان کٲم کرنہٕ خٲطرٕ۔ یہِ چھِ آسان اورٕ یِنَے تہٕ ڈاکٹرن ریسٹ، اورٕ یِنَے تہٕ ڈاکٹرن ریسٹ۔ تہٕ بہٕ لٲجہَس مُصیٖبتس، مُصیٖبتس لٲجہَس۔ ہتاے سلیمہ، ژٕ وَن تہٕ مےٚ خۄدا را کتھ اکھ۔ اہنہِ رووُے کتھ کُن ژےٚ، ژےٚ ییٚلہِ تِمن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ لوگُتھ ییٚتہِ روٗشِتھ بِہُن؟ اہنہِ نہ چھکھ کھٮ۪وان کینٛہہ، نہ چاے دامہ چٮ۪وان۔ اہنہِ گژھِ بنہِ کیٛاہ ژےٚ ٲخٕر؟ ہۄکھکھے دۄہ کھۄتہٕ دۄہ، مرکھے۔ اہنہِ بہٕ کیٛاہ کرٕ پتہٕ ژےٚ ورٲے؟ ہاے خۄداے، کتھ تاونس لوگہَس بہٕ بٔڑِتھ۔ اہنہِ بہٕ ہاے دپان مےٚ کٔر نہٕ کینٛہہ غلطی، یہِ چھا وۄنۍ ییٚلہِ گٔمٕژ تہِ آسہِ معٲفی تہِ۔ اہنہِ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ اَمہِ کھۄتہٕ؟ تہٕ مہ لاگ یِمن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ یِم ڈانٛپ دِنۍ۔ کیٛاہ ہے رووُے، یہِ ہاے چھُ شوٗبان شُرنٕے۔ اہنہِ ییٚلہِ زِٹھی کَرن یہِ، تہٕ أسۍ کیٛاہ وَنو شُرٮ۪ن پَتہٕ؟ مےٚ نہ حظ چھُ سَمجھے یِوان، ہووُے کَتھ کُن ژےٚ گوٚوُے ژےٚ۔ مےٚ باسان، ژےٚ چھِی تٲویٖز گٔمٕتۍ زورٕے۔ وَنان چھَکھ آسان مےٚ، ژےٚ کَرِ ہے تٲویٖز، تٲویٖز۔ مےٚ باسان، ژےٚ چھِی پانسٕے پورِ آمٕتۍ۔ اہنہِ رووٕے کتھ کُن ژےٚ ووت تارس پننِس کمرس منٛز؟ مےٚ نَے ژےٚ ورٲے نیٚنٛدرٕے یِوان۔ اہنہِ بہٕ راتس آسان تارکھ گٔنٛزراوان۔ اہنہِ ستہِ لٹہِ وٕچھکھ ژٕ مےٚ خوابہٕ مٔنٛزۍ پتھ کُن۔ تَے ووت تار پننِس کمرس منٛز۔ دَپہِ اِنسان بس، اکھ چھُکھ ژٕ، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ تہٕ اوترٕ ؤنۍ زِ ہا، اوترٕ ییٚلہِ دوٚپُتھ بہٕ ژھٕنَتھ ییٚمہِ گرٕ منٛز کٔڑِتھ، تَمہِ ساتہٕ گٔے نہٕ کینٛہہ نیٚنٛدٕر۔ بیٚیہِ چھُکھ دَپان خوابہٕ منٛز چھَس بہٕ، ؤنۍتو ییٚلہِ بہٕ خوابہٕ منٛز چھَس یِوان، وۄٹہٕ کَڑٮ۪کھ وۄٹہٕ۔ یہِ چھُکھا ییٚتٮ۪ن دِوان ہُمۍ سٕنٛدِ رمضانٕنۍ دُبلہٕ بٔرِتھ ہاو؟ تٔمۍ سٕنٛدے پٲٹھۍ چھا کیٛاہ گٔمٕژ ہٲر رمضانٕنۍ پٲٹھۍ؟ سُہ تہِ چھُنہ دِوان اکھ اکھ دُبلہٕ بٔرِتھ۔ تٔمِس چھِ زَن تَتھ بۄہرِ منٛز آسان پٔتۍ کِنۍ تِم ٹارنہ، بس دِوان کیٛاہ بٔرۍ بٔرۍ۔ ژےٚ تہِ چھے گٔمٕژ تٔمۍ سٕنٛزٕے باش۔ تَو بہٕ ناو چھَس پِگلَن واجِنۍ۔ ژےٚ پَتہ یی سۭتۍ جذباتَن ؤر نہٕ بہٕ تارٕ اَپور تہٕ کھٮ۪مہٕ۔ تَو اَہَن بہٕ ناو کھٮ۪مَے، بہٕ ہا مارٕ فاقہٕ پان، مگر کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ نہ تۄہے بہٕ قہرَس لٲجوہَس۔ اَہَن زَن چھَسٕے نہٕ بہٕ اِنسان، زَن چھَس بہٕ حیوان۔ زَن چھَس اِنسان بدلہٕ شِشتٕر لٲگِتھ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ کٲنٛسہِ ما چھِ میٲنۍ فِکِر؟ فِکِر ما چھِ کٲنٛسہِ میٲنۍ؟ صرف چھکھ پننٮ۪ن یٔڑن ہٕنٛز، ڈاکھ گوٚوکھ یِمن یٔڑن۔ نَے سلیٖم، نَے رووٕے کتھ کُن؟ ژٕ کیٛازِ یِم فانچہِ کتھٕ کران؟ اہن مےٚ نَے یِوان سمجھٕے ہوٗنی کتھ کُن ژےٚ۔ ژےٚ ما گوٚوُکھ ڈُمناگُک وُمناگُک کینٛہہ تصرُف وصرُف ہاے؟ ژٕ ہاے ٲسٕکھ تِمن وارٮ۪ن منٛز وسان یہِ کاٹھ واٹھے، یوٚت کال تِمن ہمساین تہِ لوٚگ پتہٕ اوترٕ گُپن جایہِ نار۔ ژٕ ہاے چھکھ وسان یہِ کاٹھ واٹھ اننہِ، مےٚ باسان ژےٚ چھُے اورے ڈُمناگُک گوٚمُت زہرِ تصرُف۔ کِنہٕ امہِ وِنجہِ گلیُک گوٚوُے تصرُف؟ کھمیُک تامتھ ہے چھُے گوٚمُت تصرُف، مےٚ باسان، امے چھکھ نہٕ مانان۔ اہنہِ، وۄنۍ چھِ سٲری کھٮ۪وان کالچن پانس پانس، فاقہٕ لگان ژےٚ۔ اہنہِ، ژٕ وَن تہٕ مےٚ، رووٕے کتھ کُن ژےٚ، ہوونی کتھ کُن ژےٚ؟ نَے ووت بٔسے، آوسے ژےٚ 15 لٹہِ، آوسے ژےٚ بہٕ یتھ کمرس منٛز، ووت وۄنۍ گٔے مے معٲفی، یِژھ غلطی گژھِ نہٕ کینٛہہ۔ اہنہِ، ژٕ چھکھ نہٕ تیٚلہِ تہِ مانان۔ نَے ووت وۄنۍ آیہِ چھِ روزان لڑٲے، نَے أسے پتھ کُن ٲسۍ ہتہِ ہتہِ لٹہِ کران دۄہس لڑٲے۔ اکہِ دۄہ ییٚلہِ ژےٚ مےٚ چونٛچہِ دۄب دیُتُتھ یتھ تالہِ بٔرِتھ، یوٚت کال پتہٕ ٹیٚنیُل کھوٚت، یوٚت کال سیٚس آیہِ نیٖرِتھ اتھ تالہِ، تمہِ ساتہٕ ؤنۍ زِ ہا مےٚ کٔرا کتھ تمہِ ساتہٕ؟ ہتو حبیبہ، حبیب کھریا تو، مےٚ ہاو چھے سٲرٕے پاے، سٲرٕے ہاو چھے مےٚ پاے۔ تمہِ دۄہ تہِ ہا ؤنِتھ ژورِ ژورِ أمِس نۄشہِ کینٛہہ تامتھ پلو نہ۔ ژےٚ پتہ أمِس سلیٖمس ما لگہِ پتہ۔ تو سا چھُ، تٔمۍ سۭتۍ چھُ مےٚ تیُتھ ہٲبتھ تھوٚمُت تٔمِس نۄشہِ، ژےٚ اوسُے تٔمِس دِنَے۔ تٔمۍ اوس گۄڈٕ مےٚ ہومُت یِتھ پٲٹھۍ، دوٚپمُت اوسُن یہِ اوٚن مےٚ پاپن۔ تو ژےٚ چھےٚ یہِ باسان بہٕ یِہوٚے وُلے ویسے۔ اگر نہٕ بہٕ کھٮ۪مہٕ تہِ کینٛہہ، تیٚلہِ تہِ ہاو چھُ مےٚ برابر دٮ۪ماغ کٲم کران۔ اہن، مےٚ ہاو چھُ برابر عناصر آسان، کُس کیٛاہ کرِ تہٕ کُس کیٛاہ نہٕ کرِ۔ ژےٚ ہاو چھِ وٕنکٮ۪ن یِمے گُلۍ ہی پھلان میٖلۍ، مگر ییٚلہِ بہٕ بتہٕ وتہٕ کھٮ۪مہٕ نا اصل وصل پٲٹھۍ، کتھ واتھ کرٕ بہٕ اصل پٲٹھۍ، مےٚ چھِ پَیی پتہٕ لاگہِ ہم بیٚیہِ پام دِنۍ۔ دَپٮ۪کھ، ژٕ لگٮ۪کھ نہٕ کُنے، بہٕ ژھٕنتھ ییٚمہِ گرٕ منٛز کٔڑِتھ، ہُمِسٕے کُن وٕچھۍ زِ ہا، ہُمِس کُن وٕچھۍ زِ ہا۔ صرف چھُکھ آسان راجاب ژٕ مثال دِوان، راجابس کُن وٕچھۍ زِ ہا۔ ڈونٛٹھ ووتُے تٔمِس راجابس، گٔیی سا نارٕ بٔج۔ تۄہہِ وۄتھٕے گٔژھۍ نہٕ نارٕ بٔج۔ وۄنۍ کٕمے ٹینشن چھی ژےٚ، وۄتھِ گٔژھۍ نہٕ نارٕ بٔج، مگر مہربٲنی کٔرِتھٕے۔ اہنہِ، وۄنۍ ییٚلہِ یہِ یور یہِ ساجہِ ٲس آمٕژ، ژےٚ کتھ وۄنۍ أمِس وَنُن، اَسہِ ٲس یِتھ پٲٹھۍ گٔمٕژ دٔلیٖل، مےٚ کھیوٚوُے نہٕ کِہیٖنۍ کینٛہہ تامَتھ۔ اہنہِ، تٔمۍ بہٕ نیٚبرٕ کنہِ روٚٹُس، أمِس زنانہِ کیٛاہ چھُتھ ژےٚ کوٚرمُت أمِس خانٛدارنہِ؟ اہنہِ، ژےٚ نے بہٕ کُنہِ لایق تھوٚوتھس۔ یہِ ہاے چھُ گژھان گرس منٛز مسلہٕ اورٕ یورٕ، وۄنۍ کیٛاہ کرو؟ ژٕ وَن تہٕ مےٚ، سُہ کُس گرٕ یتھ گرس منٛز نہٕ لڑایہِ گژھن؟ تۄہہِ کالہٕ آسان نوٚش اننے، صُبحن آسان تِمن گوٚمُت پانہٕ ؤنۍ کھُلہٕ۔ اہنہِ، آزے چھُ یی چلان۔ اوترٕ تہِ کوٚر أمِس خانٛدر نا، وٕچھُتھ نا پانے، بیٚیہِ دۄہ ٲس سۄ کھٔژمٕژ سِلے پٮ۪ٹھ وۄٹھ دِنہِ۔ تہٕ ییٚلہِ گٔے یِمے قٕصہٕ، اہنہِ، پانٛژے دۄہ ٲسۍ گٔمٕتۍ خانٛدرس تٔمِس، تٔمِس اوس وُنہِ دوٚیِم سال کرنَے۔ سۄ ٲس کھٔژمٕژ سِلے پٮ۪ٹھ وۄٹھ دِنہِ۔ تہٕ یِمے چھِ گژھان لڑایہِ وڑایہِ۔ مِنٹس آسان لڑٲے، 2 مِنٹن آسان صلح۔ یہِ ہاے چھُ یُتھُے قٕصہٕ، یہِ چھِ زندگی یِژھٕے۔ اہنہِ، ییٚلہِ نہٕ لڑٲے تہِ کرو، تیٚلہِ کِتھ پٲٹھۍ بچو؟